دوستو، کٔشیٖرِ ہٕنٛز اکھ فیمس یوٗٹیوٗبر، سِنگر تہٕ ڈانسر ریشی سکیٖنہ ہن کوٚر توبہٕ تہٕ تِمو کوٚر الوداع اتھ ڈانسِنگ تہٕ سِنگِنگ کیریئرس پننِس۔ تہٕ ریشی سکیٖنہ ہن کوٚر توبہٕ مولانا بلال کُمارس بٕتھِ کنۍ تہٕ کوٚرُکھ پننِس اتھ سِنگِنگ تہٕ ڈانسِنگ کیریئرس الوداع۔ یِمو کوٚر مےٚ برونٛہہ کنہِ یہِ اعلان زِ بہٕ ہسا چھُس سوشل میڈیا کِس اتھ دُنیاہس رۄخصت کران وۄنۍ۔ یِمو کوٚر امہِ چیٖزُک اعلان زِ بہٕ ہسا چھُس پٔتمہِ پننہِ زندگی یُس زن سوشل میڈیاہس پٮ۪ٹھ بہٕ یِوان ٲسٕس، أزکہِ پٮ۪ٹھ نسا یِمہٕ نہٕ بہٕ تتھ زندگی منٛز نظرِ گژھٕ نہٕ بہٕ کِہیٖنۍ تہِ، بلکہِ بہٕ گُزارٕ زندگی تِتھے پٲٹھۍ، مےٚ گژھِ رٲضۍ روزُن خۄدا تہٕ خۄداے سُنٛد رسوٗل، انشاء اللہ عز و جل۔ یہِ پکہٕ ارادٕ کوٚر یِمو۔ تُہۍ چھِوا پرٛانہِ زندگی، مطلب، اکھ توبہٕ کٔرِتھ نَیہِ زندگی کُن رجوع کران؟ سانٮ۪ن ناظریٖنن ؤنۍتو۔ یتھ مولوٗد چہِ مجلسہِ اندر مےٚ برونٛٹھ کنہِ امہِ چیٖزُک اعتراف کہِ مےٚ حض گٔے پتھ کُن غلطی، امہِ مزید گژھِ نہٕ مےٚ وۄنۍ تِم غلطی کینٛہہ یِم مےٚ پتھ کُن گٔمژٕ چھِ۔